السلام علیکم دوستو، امید چھِ سٲری دوست آسن ٹھیٖک۔ دوستو، اکھ زبردست خطرناک حٲدثہٕ یُس زن چاڈورس منٛز سپدیو۔ اکھ 17 وُہُر لڑکہٕ، بیٛاکھ 20 وُہُر۔ یُس یہِ 17 وُہُر چھُ، أمۍ کوٚر 20 وُہرِس لڑکس پٮ۪ٹھ اٹیک، یعنی أمِس پٮ۪ٹھ کوٚرُن حملہٕ۔ امہِ برونٛٹھ ونو بہٕ تۄہہِ یِہوٚے کتھ، یہِ چینل تھٲیزیو سبسکرائب کٔرِتھ، کیازِ کہِ اتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ ہاں دوستو، یہِ واقعہ سپدیو چاڈورس منٛز۔ اکھ لڑکہٕ، أمِس اوس ناو مہروش، أمۍ سٕنٛز ایج ٲس 20۔ بیٛاکھ لڑکہٕ، ییٚمہِ سٕنٛز ایج ٲس 17، أمِس کیٛاہ اوس ناو؟ محمد حسین۔ ہاں دوستو، یِمن ٲس پانہٕ ؤنۍ کیٛاہ تام لڑٲے، مگر یُس یہِ مہروش چھُ، أمِس پٮ۪ٹھ چھُ گوٚمُت حملہٕ۔ یُس یہِ 17 وُہُر لڑکہٕ چھُ محمد حسین، أمۍ چھُ أمِس پٮ۪ٹھ کوٚرمُت اٹیک، یَتھ منٛز وننہٕ چھُ یِوان چھُرِ سۭتۍ چھُ أمِس پٮ۪ٹھ کوٚرمُت أمۍ اٹیک۔ یہِ چھُ گوٚمُت واریاہ زخمی، یہِ چھُ گوٚمُت واریاہ انجٲرڈ۔ یہِ اوسُکھ کوٚرمُت پتہٕ سب ڈسٹرکٹ ہاسپٹل چاڈورہ شفٹ، مگر تتہِ پٮ۪ٹھ کوٚرُکھ یہِ SMHS hospital shift, تتہِ تہِ روٚٹُکھ نہٕ یہِ کینٛہہ۔ پتہٕ کوٚرُکھ یہِ شفٹ سکمز ہاسپٹل۔ تتہِ پٮ۪ٹھ ییٚلہِ رپورٹ آو، رپورٹ کیٛاہ آو؟ وننہٕ چھِ یِوان یہِ اوس واریاہ زخمی گوٚمُت، یعنی یہِ اوس واریاہ کرٹیکل، مگر وٕنکیٚنس چھِ أمۍ سٕنٛز حالات ٹھیٖک، یعنی شُکُر خۄدایَس کُن یہِ چھُ گوٚمُت ٹھیٖک، زیادٕ انجٲرڈ چھُنہٕ وٕنہِ کینٛہہ۔ فی الحال چھِ پُلیٖسَن اَتھ پٮ۪ٹھ ایکشن نیوٗمُت، یعنی اَتھ منٛز چھُ آمُت فی الحال اکھ نفر اریسٹ کرنہٕ۔ فی الحال چھِ اَتھ پٮ۪ٹھ انویسٹیگیشن چلان۔ میانہِ ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ دوستو، آز گژھِ نہٕ کٲنٛسہِ سۭتۍ دُشمنی تھاوٕنۍ۔ تُہۍ ٲسِو وٕچھان آز معموٗلی کٲنٛسہِ سۭتۍ چھِ آسان دُشمنی، بیٚکہِ دۄہ چھِ آسان تٔمۍ سٕنٛز لاش کُنہِ جایہِ ترٛٲومٕژ مٲرِتھ۔ یعنی دُشمنی گژھِ نہٕ زٕہٕنۍ تھاوٕنۍ کٲنٛسہِ سۭتۍ، بیٚیہِ گژھِ نہٕ زیادٕ وۄپرَس پٮ۪ٹھ بروسہٕ کرُن کینٛہہ۔ یہِ چھُسو بہٕ تۄہہِ پننہِ لحاظ ونان، یعنی مےٚ چھِ گٔمٕژ واریاہ ایکسپیرینس، بیٚکِس پٮ۪ٹھ گژھِ نہٕ بروسہٕ کرُن کینٛہہ۔ باقی دوستو، پننِس پانس ٲسۍزیو ہٮ۪س تھاوان، پننہِ پانٕچ حفاظت ٲسۍزیو کران۔ بیٚیہِ اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ تہِ سبسکرائب آسیو کرنَے تھٲومٕژ، یہِ کٔرۍزیو آز سبسکرائب، بٲے سُنٛد دِل تہِ گژھِ خۄش۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔